رۄب دپان، زٔنۍ کٔر مےٚ امہِ موٗجوٗب مردس عطا۔ کمہِ خٲطرٕ؟ یہِ چھے نہٕ ژےٚ نوکرٲنی کینٛہہ، یُتھ نہٕ خیال آسی۔ ییٚتہِ چھِ ییٚلہِ نۄش انان، تٔمِس چھُ صُبحن 4 بجہِ گژھُن بیدار، کالچن چھُس 11 بجے ترٛاوُن آرام۔ مرد چھُ کھۄجہِ، أمِس گژھِ آسُن سیُن تہِ تیار، چاے تہِ تیار، بتہٕ تہِ تیار، پلوس گژھِ آسُن پریس تہِ کٔرِتھ، بوٗٹس گژھِ آسٕنۍ پالش تہِ کٔرِتھ، یہِ بچہِ تہِ رچھُن مستوٗراتنٕے، یہِ کچن تہِ سنبھالُن مستوٗراتنٕے، ہش موج تہِ أمۍ سٕے، ہیہر باب تہِ أمۍ سٕے، ترُیِس خدمت تہِ أمۍ سٕے، زامن خدمت تہِ أمۍ سٕے۔ بہت بڑا ظلم ہو رہا ہے۔ ژےٚ پزی سادُن پننہِ خاندارنہِ، ژےٚ پزی ہیلپنگ ہینڈ کرُن پیش پننہِ خاندارنہِ۔ پانے اوس اوٹ مانڈن محمد رسول اللہ صلی اللہ علیہ وسلم۔